السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید کرتا ہوں کہ آپ سبھی ٹھیک ہوں گے انشاءاللہ۔ اور آپ کو کل والے جو دو ویڈیوز یونٹس اینڈ ڈائمنشنز پر میں نے اپلوڈ کیے تھے، آپ کو وہ پسند آئے ہوں گے۔ تو آج کا جو ہمارا یونٹ ہے، that's کائنامیٹکس۔ کائنامیٹکس میں سے ہم کیا کریں گے؟ اس میں سے ہم کچھ امپورٹنٹ کوسچنز جو مجھے لگ رہا ہے کہ ایگزام فیورٹ ہے، وہ میں آپ کے ساتھ آج شیئر کروں گا۔ سب سے پہلے، وداؤٹ ویسٹنگ اینی ٹائم، جو ہے اس میں، that's equations of motion. Three equations of motion, three equations of motion, ٹھیک۔ That is, پہلا جو ہے، that's v is equal to u plus at۔ Second والی جو ہے، s is equal to ut plus 1 divide by 2 at square۔ تیسری جو ہے، that's v square minus u square is equal to 2as۔ یِمن ترٛٮ۪ن کیٛاہ چھِ اَسہِ جمع کَرُن؟ یِم چھِ اَسہِ ڈِرایو کَرنہِ using graphical method. Using what? Graphical method. Okay, fine. تہٕ گرافِکل میتھڈ کیٛاہ چھُ؟ أسۍ کیٛاہ کَرو؟ أسۍ ترٛاوو graph, velocity versus time graph. Understand کٔرۍزیو اَصٕل پٲٹھۍ، تھٲیزیو تُہۍ فوکس، تۄہہِ یِیو سورُے سمجھ اَصٕل پٲٹھۍ۔ تو ویلاسٹی ورسز ٹایم گراف۔ تو ویلاسٹی ورسز ٹایم گراف کَرٕ بہٕ ییٚتَس تُہنٛدِ موٗجوٗب ڈرا، تہٕ انڈرسٹینڈ کرنٕچ کٔرۍزیو کوٗشِش۔ واے ایکسِس پٮ۪ٹھ ہاوو أسۍ ویلاسٹی تہٕ ایکس ایکسِس کیٛاہ چھِ ہاوان اَسہِ؟ ٹایم۔ تہٕ یُس أسۍ باڈی ہٕنٛز، کُنہِ تہِ باڈی ہٕنٛز ویلاسٹی ہاوو أسۍ، یہِ مٲنِتھ پَکو أسۍ کہِ اَتھ باڈی چھِ کینٛہہ نَتہٕ کینٛہہ گۄڈٕنٮ۪تھ آلریڈی کینٛہہ ویلاسٹی، that's initial velocity. اگر نہٕ اَتھ گۄڈٕنٮ۪تھ کینٛہہ ویلاسٹی آسہِ ہا کینٛہہ، اگر أمِس اِنِشَل ویلاسٹی زیٖرو، تیٚلہِ کَرٕ ہا بہٕ یہِ گرٛاف ڈرا یَپٲرۍ آرِجَن کِنۍ۔ مگر أسۍ کَرو یہِ چیٖز انڈرسٹینڈ کہِ یُس باڈی چھِ at t is equal to 0، اَتھ باڈی چھِ کینٛہہ نَتہٕ کینٛہہ velocity, that's initial velocity, that's u۔ ٹھیٖک، تو اَمیُک گرٛاف کیٛاہ بَنہِ؟ That is this red line, right? Okay, fine. یہِ چیٖز تھٲیِو تُہۍ یاد۔ گوٚو، if this point is O, this one is A, let this be B, right? تہٕ اَمہِ برٛونٛہہ کہِ أسۍ کَرو یِم اِکویشنز ڈِرایو، تُہۍ تھٲیِو گۄڈٕنیُک زٕ چیٖز اَصٕل پٲٹھۍ یاد۔ سُہ آسِوٕ تۄہہِ آلریڈی یَتھ کلاسَس منٛز پوٚرمُت، مگر پھر بھی تھٲیِو تُہۍ یاد۔ سُہ گوٚو گۄڈٕنیُک چیٖز یہِ کہِ ییٚلہِ ویلاسٹی ورسز ٹایم گرٛافَس کیٛاہ چھِ کَڑان جِگر میون؟ سلوپ چھِ کَڑان۔ انڈرسٹینڈ کٔرۍزیو اَصٕل پٲٹھۍ۔ سلوپ مطلب tan of theta. Velocity versus time گرٛافَس یُتھُے أسۍ کیٛاہ چھِ کَڑان؟ Slope. The slope of velocity versus time graph, that gives us acceleration a۔ یہِ کَتھ تھٲیِو تُہۍ واریاہ زیادٕ اَصٕل پٲٹھۍ یاد۔ ویلاسٹی ورسز ٹایم گرٛافَس یُتھُے أسۍ سلوپ چھِ أسۍ کَڑان، that gives us acceleration۔ ٹھیٖک؟ تہٕ ییٚمہِ ساتہٕ أسۍ کَڑان چھِ area under velocity versus time graph, area under graph چھِ أسۍ کَڑان، کُس graph? Velocity versus time graph. تہٕ area under velocity versus time graph چھُ جِگر میون دِوان، that gives us displacement that we represent by s۔ So these are the two important points. گۄڈٕنیُک پویِنٛٹ کیٛاہ چھِ؟ ویلاسٹی ورسز ٹایم گرٛافُک سلوپ چھُ اَسہِ کیٛاہ دِوان؟ ویلاسٹی ورسز ٹایم گرٛافُک سلوپ چھُ اَسہِ دِوان، that's acceleration. بیٚیہِ area under graph, velocity versus time graph یُس ایریا آسان چھُ، that area gives us what? This displacement, right? Very fine. تہٕ یِم دۄنوَے چیٖز تھٲیِو تُہۍ یاد، this one, دِس اور یہ، ٹھیٖک، گرٛیٹ۔ أسۍ کیٛاہ کَرو أسۍ اَمہِ پَتہٕ؟ أسۍ کَڑو گۄڈٕنیُکُے چیٖز، that is slope. Slope کَڑو أسۍ ییٚمہِ گرٛافُک۔ اس گراف کا ہم پہلے کیا نکالیں گے؟ سلوپ۔ تو سلوپ کیا ہے؟ یہِ چھِ بَناوان یَتھ سۭتۍ اینٛگل کوٗتاہ؟ تھیٖٹا۔ اور ییٚتہِ پٮ۪ٹھ ترٛاوو أسۍ پٔرپینڈِکیوٗلَر ٹایم ایکسِس پٮ۪ٹھ، یعنی کہِ ایکس ایکسِس پٮ۪ٹھ۔ If this O, A, B، یَتھ تھاوو أسۍ ناو پویِنٛٹ C، یَتھ تھاوو أسۍ ناو D۔ Understand کرنا اچھے سے۔ یہِ سورُے کوٗتاہ چھِ یَتھ پٮ۪ٹھ B پٮ۪ٹھ D یَس تام، یہِ سورُے یہِ line, that's this capital V۔ یہِ سورُے کوٗتاہ چھِ؟ V۔ یَتھ کوٗتاہ چھِ یہِ؟ That's u۔ گوٚو یہِ سورُے اگر V چھِ، یہِ چھِ u، تیٚلہِ کوٗتاہ سَمہِ B پٮ۪ٹھ C یَس تام؟ یہِ تھٲیِو تُہۍ یاد اَصٕل پٲٹھۍ۔ That's v minus u۔ ٹھیٖک۔ اگر یہِ ایکس ایکسِس چھِ ٹایم دِوان، تیٚلہِ چھِ یہِ تہِ کیٛاہ چھِ تیٚلہِ؟ یہِ چھِ یِہوٚے ٹایمٕے، رایٹ؟ تو تھٲیِو تُہۍ تیٚلہِ نظر۔ اگر أسۍ جِگر میون کَڑو سلوپ اَمیُک، سلوپ کیٛاہ چھِ آسان جانان؟ That's tan of theta. Tan کَتھ آسان برابر؟ Perpendicular. So if this is tan of theta, so tan کیٛاہ چھِ آسان جانان؟ اگر یہِ چھِ تھیٖٹا تہٕ یہِ کیٛاہ گوٚو اَمیُک پٔرپینڈِکیوٗلَر؟ That's v minus u۔ گوٚو پٔرپینڈِکیوٗلَر کیٛاہ بَنہِ؟ It's slope چھِ برابر پٔرپینڈِکیوٗلَر ڈِوایڈ باے بیس۔ ٹھیٖک چھا؟ تو آلریڈی ووٚنمو تۄہہِ مےٚ اوٚتام، slope of velocity versus time graph، سُہ کیٛاہ چھُ اَسہِ دِوان؟ That gives acceleration, that's a is equal to، کَتھ چھِ برابر سُہ؟ That's perpendicular، تہٕ پٔرپینڈِکیوٗلَر کُس چھُ اَسہِ دِوان؟ That's v minus u divide by base۔ Base کُس چھُ؟ Base is t۔ سمجھ آوا؟ ٹھیٖک۔ تہٕ بس مۄکلے، یُتُے اوس یہِ ڈِرایو کَرُن۔ تھٲیِو نظر وۄنۍ۔ تَتھ سۭتۍ جناب یَتھ کَرو أسۍ کرٛاس مَلٹِپلاے، v ones are کیٛاہ گوٚو؟ v، minus u ones are u is equal to a into t کیٛاہ گوٚو؟ That's at۔ سمجھ آوا؟ That's v is equal to minus u کَرون أسۍ یور شِفٹ، یہِ کیٛاہ سا بَنیٛا؟ پٕلس u، plus چھِ already at۔ So v is equal to u plus at۔ تُہۍ وٕچھِو گۄڈٕنِچ اِکویشَن ٲس اَسہِ یِہوٚے ڈِرایو کَرٕنۍ۔ ٹھیٖک۔ سو یہِ گٔے اَسہِ گۄڈٕنِچ equation derive, that's v is equal to u plus at۔ سمجھ آوا؟ گرٛیٹ۔ تھٲیتو وۄنۍ اَصٕل پٲٹھۍ تُہۍ نظر، وۄنۍ گژھِ تۄہہِ ییٚتہِ پٮ۪ٹھ ایٖزی سَمجھنَس منٛز۔ یہِ کَرو أسۍ رَب گۄڈٕنٮ۪تھ، تُہۍ کٔرِو سِکریٖن شاٹ ییٖتِس کال، یہِ کَرٕ بہٕ ییٖتِس کال رَب، ٹھیٖک۔ تو 1 2 3 تہٕ گوٚو یہِ رَب، ٹھیٖک۔ تہٕ یہِ تہِ کَرو أسۍ یَپٲرۍ رَب، سو that کہِ یہِ لَگہِ مےٚ ضوٚرَتھ۔ اوکے، تو یہِ تہِ گوٚو، یہِ کَرون أسۍ تھوڑا بہت شِفٹ یَتھ پٮ۪ٹھ یوٚت تام۔ یہِ تھاوون أسۍ یوکُن۔ Okay, great. تھٲیِو سُہ جِگر میون نظر وۄنۍ۔ اَمہِ پَتہٕ کیٛاہ چھِ جناب، اگر تُہۍ وٕچھِو یہِ گرٛاف، یہِ اگر بہٕ یوکُن کَرٕ یہِ تُہنٛدِ موٗجوٗب بیٚیہِ اَکہِ لَٹہِ ڈرٛا، یہِ گرٛاف وۄنۍ چھِ یہِ انڈرسٹینڈ کوٚرمُت، یُس وِلاسٹی ؤرسز ٹایم گرٛاف، یہِ ٲس یہِ لاین، یہِ گرٛاف، ٹھیٖک۔ یہِ ترٛوو اَسہِ پٔرپینڈِکیوٗلَر، یہِ چھِ یِتھ کٔنۍ، ٹھیٖک چھا؟ اَمہِ پَتہٕ کَڑو أسۍ جِگر میون، that's area under this graph۔ Area under this graph مطلب گوٚو کہِ یہِ ایریا، کہِ یہِ ٲس بہٕ ہاے لایٹ کَران۔ This is the area under this graph, this، یہِ سورُے یُس ہاے لایٹَس منٛز آو۔ This is the area of this graph, this one، ٹھیٖک۔ اَمہِ پَتہٕ کَرو أسۍ جمع یِہوٚے، that's area under graph. اگر تُہۍ اَصٕل پٲٹھۍ تھٲیِو نظر، مےٚ چھَنہٕ باسان کہِ تُہۍ ؤنِو اَسہِ روٗد اَتھ منٛز ڈاوُٹ کانٛہہ۔ Area under graph, area under graph, velocity versus time graph. زیادٕ تُہۍ تھٲیِو نظر کہِ یہِ فِگر یَتھ بہٕ یہِ ریڈ ترٛاوٕ، تُہۍ وٕچھِو یہِ کیٛاہ بَنے؟ یہِ بَنے، یہِ فِگر کیٛاہ بَنے جناب؟ یہِ بَنے اَکھ کُس؟ یہِ بَنیو اَسہِ نِش اَکھ ٹرٛپیٖزِیَم۔ گوٚو ایریا انڈر گرٛاف، گوٚو مےٚ چھُ کہِ ییٚمیُک ایریا کَڑُن، دراصل چھُ مےٚ کَڑُن تیٚلہِ کَمیُک area? That's area of trapezium. Area of trapezium. تہٕ ایریا آف ٹرٛپیٖزِیَم کَتھ چھا برابر؟ That you know, that is 1 divide by 2 sum of parallel sides، شاباش، 1 divide by 2 sum of parallel sides multiply by height۔ یہِ چھِ آسان 1 divide by 2 sum of parallel sides multiply by height۔ تھٲیِو تُہۍ جِگر میون نظر۔ اچھا ٹھیٖک۔ اچھا، ایریا انڈر گرٛاف، وۄنۍ سا یہِ کیٛاہ چھِ دَپان؟ That gives us displacement. Area under graph، یَتھ جایہِ چھِ مٮ۪نشَن کٔرِتھ، ایریا انڈر گرٛاف چھِ اَسہِ دِوان ڈِسپلیسمنٹ، سُہ چھُ is equal to 1 divide by 2، so it's 1 divide by 2 sum of parallel sides, sum of parallel sides۔ وٕچھ سا، یہِ سایڈ تہٕ یہِ سایڈ چھِنہ پیرلل؟ یہِ دِس OA، یِکُن تھٲیِو تُہۍ نظر یَتھ گرٛافَس کُن۔ دِس OA تہٕ BD، یِم چھِنہ پیرلل سایڈس یِم ٹرٛپیٖزِیَمٕکۍ؟ گوٚو یِمَن چھِ اَسہِ کَرُن سَم، یعنی کہِ plus, that is OA plus BD۔ Multiply کیٛاہ چھِ اَسہِ کَرُن؟ ہایٹ۔ ہایٹ گوٚو اگر یہِ گٔے، یِم گٔے پیرلل سایڈ، یہِ تہٕ یہِ گوٚو پیرلل سایڈ، تہٕ تیٚلہِ بَچے کہِ یہِ، سوری، یہِ بَنہِ تیٚلہِ ہایٹ۔ اور ہایٹ کیٛاہ چھِ اَسہِ دِوان وٕنکیٚن؟ It's time axis, that's t۔ یا فی الحال لیکھٕ بہٕ OD۔ OD بَنے ییٚمہِ ٹرٛپیٖزِیَمٕچ اَسہِ ہایٹ۔ تھٲیِو سا نظر، displacement, this displacement we represent by letter S is equal to 1 divided by 2 sum of parallel sides, that's OA۔ تَلہٕ سا ؤنِو مےٚ، O پٮ۪ٹھ A یَس تام یۄس نا initial velocity, that's u, so it's u plus BD، یہِ کمپلیٖٹ لاین، یہِ کیٛاہ چھِ مےٚ؟ That's v، گوٚو u plus v multiply by OD۔ تَلہٕ سا OD کیٛاہ چھِ دِوان؟ That's t, time۔ سمجھ آوا؟ So it's S is equal to 1 divided by 2 u plus v multiply by t۔ سمجھ آوا؟ Very fine. اچھا ٹھیٖک، آلریڈی کٔر اَسہِ اوٚتام اِکویشن اکھ derive, v is equal to u plus at۔ ٹھیٖک، v is equal to u plus at، v is equal to u plus at۔ ہاں، تھٲیِو نظر وۄنۍ، v is equal to u plus at۔ تَتھ سا تھٲیِو نظر، سُہ گوٚو نا یَتھ جایہِ S is equal to 1 divide by 2، یہِ u بدلہٕ، أکہِ ییٚمہِ u بدلہٕ کَرٕ بہٕ اَمیُک، نہ، u تھاوون أسۍ أتی، سوری، u تھاوون أسۍ پٕلس، یُس یہِ v چھُ، v بدلہٕ کَرَن بہٕ یہِ اِکویشن أمِس استعمال، that's u plus at۔ بیٚیہِ چھِ نیٚبرٕ آلریڈی مَلٹِپلاے باے t۔ وٕچھ سا، تُہۍ تھٲیِو نظر، یہِ u چھُ پننہِ جایہِ، ٹھیٖک، یہِ v بدلہٕ کوٚر مےٚ اَمیُک ویلیو استعمال، that's u plus at، یہِ t چھُ نیٚبرٕ کِنۍ مَلٹِپلاے، یہِ تھوٚو مےٚ أتی۔ ٹھیٖک چھا؟ Okay, fine, great. اچھا، تھٲیِو سا نظر، سُہ گوٚو S is equal to 1 divide by 2، 1 U، اکھ U تہٕ اکھ U کٔژ گٔے؟ It's 2U، ٹھیٖک چھا؟ پلس کیٛاہ چھِ؟ AT، بیٚیہِ چھِ نیٚبرٕ کَنہِ ہول ملٹِپلاے باے T۔ ٹھیٖک، okay. That's S is equal to 1 divide by 2۔ تَتھ منٛز چھُس بہٕ سٹیپ بڑاوان، ییٚتہِ گژھِ تۄہہِ اکھ اکھ سٹیپ انڈرسٹینڈ۔ اَمہِ 2U سۭتۍ اَتھ تہِ چھِ ملٹِپلاے کَرُن اَسہِ T، یَتھ AT یَس تہِ چھِ ملٹِپلاے T۔ سُہ گوٚو 2U into T کیٛاہ گوٚو؟ 2UT plus کیٛاہ گوٚو؟ AT into T کوٗتاہ گوٚو؟ AT square. ٹھیٖک، اوکے۔ تھٲیِو تُہۍ جِگر میٲنۍ نظر، سو S is equal to، یہِ 1 باے 2 سۭتۍ گژھِ یَتھ ٹٔرمہِ تہِ ملٹِپلاے، یَتھ ٹٔرمہِ تہِ ملٹِپلاے۔ بہٕ کَرٕ کلر چینج سو that کہِ تُہۍ گٔژھِو، یہِ 1 باے 2 سۭتۍ گژھِ یَتھ ٹٔرمہِ تہِ ملٹِپلاے، یَتھ۔ تہٕ یہِ کیٛاہ بَنیٛا؟ یہِ بَنیٛا یَتَس 2UT divide by, divide کیٛاہ چھُ؟ 2۔ پلس گوٚو یِتھَے کٔنۍ 1 باے 2 کَرو ہُتھ تہِ ملٹِپلاے، سُہ گوٚو 1 ڈِوایڈ باے 2 AT square. یہِ 2 تہٕ یہِ 2 گوٚو کینسل، سُہ گوٚو S is equal to UT plus 1 divide by 2 AT square. This is the second equation of motion یُس اَسہِ ضوٚرَتھ ٲس، that's S is equal to UT plus 1 by 2 AT square. I hope تۄہہِ آو یہِ اَصٕل پٲٹھۍ سَمٕجھ۔ ٹھیٖک، تہٕ تھٲرڈ اِکویشن چھِ اَمہِ نِش زیادٕ سہل کہِ یَکُن کَرَن بہٕ سُہ ڈِرایو، یِکُن تھٲیِو نظر۔ اگر تُہۍ یَتھ اِکویشن کُن تھٲیِو نظر کہِ یَتھ، یُس بہٕ ریڈَس، یُس بہٕ یہِ کَرَن ہاے لایٹ کہِ یہِ اِکویشن۔ اب اچھے سے دیکھنا، یہِ اِکویشن کَرَن بہٕ جانا کیا ہاے لایٹ، یہ والی، یہ والی۔ S is equal to 1 by 2 U plus V multiply by T۔ یِہے اِکویشن تُلَن بہٕ، ویٹ کرنا، یِہے اِکویشن تُلَن بہٕ، یہِ اِکویشن یہِ تھاوَن بہٕ۔ تو ایک یِہے اِکویشن أنۍ مےٚ یوکُن، کَرٕ بہٕ تھوڑا رِسایز، یہِ روزِ لیکھتٕے اَسہِ۔ S is equal to 1 divided by 2, it's this. S is equal to, it's S is equal to, sorry یار, it's S is equal to 1 divided by 2 U plus V multiply by T. ٹھیٖک چھا؟ اوکے۔ تھٲیتو وۄنۍ نظر۔ یُس ترٛیٚیِم کِتھ کٔنۍ کَرون أسۍ ڈِرایو وۄنۍ۔ This S is equal to 1 divided by 2. یہِ چھےٚ نا U plus V، بہٕ ہٮ۪کَن لیکھِتھ تہِ یہِ V plus U، کیٛازِ؟ Commutative property. 1 plus 2 یہِ گوٚو، تی گوٚو 2 پلس 1۔ 1 پلس 2 تہِ گوٚو 3، مطلب أسۍ ہٮ۪کو آرڈر چینج کٔرِتھ، کوئی پرواہ نہیں۔ اَتہِ کَرو نیٚبٕرۍ کِنۍ multiply by T, this T, right? ٹھیٖک چھُ، ٹھیٖک چھُ۔ تھٲیتو نظر جناب یوکُن۔ یَتھ جایہِ گژھِ تھوڑا کلیئر۔ یَتھ جایہِ گژھِ آلریڈی اَسہِ اِکویشن اَکھ کٔرمٕژ اوٚتام ڈِرایو۔ گۄڈٕنِچ V is equal to U plus AT. V is equal to U plus AT. تَتھ چھَنہ ییٚتہِ کَڑو أسۍ T یُک ویلیو، سُہ گوٚو نا V plus U تارُن یور، یہِ بَنیٛا minus U is equal to AT. T یُک ویلیو کَڑو، سُہ بَنیٛا V minus U، A چھِ ملٹِپلاے، سُہ گوٚو ڈِوایڈ، is equal to T. تَتھ کیٛاہ درٛاو یہِ؟ V minus U divide by A T بدلہٕ۔ یِہے T یُک ویلیو کَرَن بہٕ کہِ یَتھ جایہِ پُٹ، یہِ T یُک ویلیو کَرَن بہٕ یَتھ جایہِ پُٹ۔ تَتھ کیٛاہ چھِ T یَس value? That's V minus U divide by A. یَتھ اوس نا ملٹِپلاے باے T، اَمہِ T جایہِ کوٚر مےٚ کہِ یہِ ویلیو استعمال۔ چلو، سُہ گوٚو S is equal to، تھٲیِو نظر وۄنۍ۔ یہِ گژھِ یَتھ جایہِ، ہیٚرِ کَنۍ گژھِ یَتھ جایہِ نا، it's V plus U، understand کٔرۍزیو۔ بیٚیہِ گژھِ ہیٚرِ کَنۍ، it's V minus U، divide کیٛاہ چھِ؟ ڈِوایڈ چھِ اَکھ یہِ 2، بیٚیہِ یہِ A، it's ڈِوایڈَس منٛز 2A۔ سمجھ آوا؟ Okay, fine, great, nice. تھٲیتو نظر، it's S is equal to، تَتھ سا یہِ کیٛاہ فارمولا بَنہِ؟ یہِ بَنہِ نا فارمولا، یہِ چھِنہ V plus U، V minus U، یہِ بَنہِ نا formula A plus B into A minus B۔ کیٛاہ بَنہِ یہِ فارمولا؟ یہِ فارمولا کیٛاہ بَنہِ؟ یہِ بَنہِ فارمولا اَتَس کہِ یہِ V plus U، V minus B، یہِ بَنہِ formula just like A plus B into A minus B۔ تہٕ سُہ کَتھ سا برابر؟ A square minus B square. A square minus B square. گوٚو یہِ بَنے فارمولا، کیٛاہ بَنے یہِ؟ A square minus B square. تھٲیِو نظر۔ گوٚو یہِ اِکویشن لیکھن بہٕ یَتھ جایہِ واپس یہِ ہِش۔ S is equal to V plus U multiply by V minus U divide کیٛاہ چھِ؟ 2A۔ پٔکۍتو۔ سُہ کیٛاہ فارمولا ووٚن مےٚ؟ یہِ بَنے فارمولا، ہاں، کیٛاہ بَنے یہِ formula? S is equal to A square، A بدلہٕ چھِ اَسہِ V، گوٚو V square minus B square، B بدلہٕ کیٛاہ چھِ اَسہِ؟ U square، بیٚیہِ چھِ اَسہِ آلریڈی ڈِوایڈ 2A۔ ٹھیٖک، تُہۍ کٔرِو اَتھ کرٛاس ملٹِپلاے۔ ہاں، کٔرِو سا کرٛاس ملٹِپلاے۔ تَتھ سا وٕچھِو، V square ones are گوٚو v square minus u square ones are گوٚو u square is equal to گوٚو یَتھ تہٕ یَتھ ملٹِپل، سُہ گوٚو 2as۔ شاید ٲس اَسہِ ترٛیٚیِم اِکویشن یِہے کَرٕنۍ ڈِرایو۔ گوٚو جناب، یِتھ کٔنۍ کیٛاہ کَرِ اَسہِ؟ یِتھ کٔنۍ کَرِ اَسہِ ترٛٮ۪نوَے equations of motion derive using graphical method۔ Graph کَتھ کَتھ درمیان ترٛوو؟ That's velocity versus time graph۔ کٔرِو ٹراے، اَمہِ پَتہٕ چھُ اَکھ زٕ۔